السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز أنۍ اَسہِ نٔو اَکھ ریسِپی۔ اَسہِ دوٚپ، یہِ کَرو أسۍ پنٛنٮ۪ن ویٖوٲرزَن سۭتۍ شِیر، یَتھ ناو چھُ شکرکنٛد یا وَنو سویٖٹ پوٹیٹو۔ یہِ چھُ واریاہ طاقتی یہِ سویٖٹ پوٹیٹو آسان، بیٚیہِ چھِ یہِ سردی منٛز زیادٕ کھٮ۪نہٕ یِوان، تہٕ اَتھ چھُ واریاہ اَصٕل ٹیسٹ آسان۔ بیٚیہِ چھُ یہِ سارنٕے لۄکٹٮ۪ن بَچَن تہِ پَسنٛد یِوان کھٮ۪نَس منٛز۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ لٔگِتھ، چاہے لۄکُٹ بَچہٕ آسہِ، بُزرگ آسہِ، جوان آسہِ، یہِ چھِ ہر کٲنٛسہِ خٲطرٕ طاقتی ریسِپی۔ چلو کَرو سٹارٹ، یہِ کِتھ کٔنٮ۪تھ چھُ تیار یِوان کرنہٕ۔ یہِ ہٮ۪کو أسۍ مُختٔلِف طریٖقو سۭتۍ یہِ تیار کٔرِتھ۔ أسۍ تھاوو یہِ اِنڈَکشَنَس پٮ۪ٹھ۔ بسم اللہ۔ یہِ گژھِ اَتھ پٮ۪ٹھ تہِ تیار۔ أسۍ ہٮ۪کو اَتھ سٹیٖم تہِ دِتھ، مگر یُس ٹیسٹ بٕزِتھ چھُ یِوان، سُہ چھُنہٕ سٹیٖمَس یِوان کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ ہاوو بہٕ سٹیٖم وول ریسِپی تہِ، سٹیٖم کِتھ کٔنٮ۪تھ چھُ اَتھ دِوان۔ فی الحال تھاوو یہِ کم سے کم گٲنٛٹہٕ اکھ لگہِ اَتھ اِنڈَکشَنَس پٮ۪ٹھ تیار گژھنَس۔ اَتھ دیُت اَسہِ اَکہِ سایڈٕ پھیُر، وۄنۍ تھوٚو یہِ تھوڑا بیٚکہِ سایڈٕ، مگر ہیٖٹ چھِ اَتھ واریاہ کَم تھاوٕنۍ۔ ہیٖٹ تھاووس کَم واریاہ تہٕ بیٚیہِ تھاووس پٮ۪ٹھٕ ڈَکھنہٕ۔ اَمہِ سۭتۍ لَگہِ اَتھ پٮ۪ٹھٕ تہِ سٹیٖم۔ اکھ گٲنٛٹہٕ گوٚو۔ بسم اللہ۔ تُہۍ وٕچھِو، یِم کِتھۍ نرم چھِ گٔمٕتۍ، یِم گژھن نرم گژھٕنۍ۔ بسم اللہ۔ بسم اللہ۔ اَتھ تُلو وۄنۍ یہِ پٮ۪ٹھ کنیُک کَوَر تھوٚد، یہِ چھُ وۄنۍ سہل گژھان وۄتھنَس منٛز۔ بسم اللہ۔ اَتھ چھُ ٹیسٹ یِوان، یہِ چھُ گرم گرم آسان کھیوٚن۔ وۄنۍ کَڑو یِم سٲری یِتھَے کٔنٮ۪تھ اَتھ بانَس منٛز۔ یہِ کوٚڑ اَسہِ سٲری یِم سویٖٹ پوٹیٹو أکِس بانَس منٛز۔ تہٕ وۄنۍ ترٛاوو اَتھ أسۍ نوٗن رَژھِ ہنا اَکھ۔ بیٚیہِ چھُ ییٚتہِ مےٚ لیوٚمب اَکھ چیٖرِتھ نیوٗمُت، بیٚیہِ ترٛاووس یہِ۔ بسم اللہ۔ أسۍ ہٮ۪کو یَتھ بیٚیہِ تہِ کانٛہہ تہِ مصالہٕ ترٛٲوِتھ، مگر ییٚتہِ ترٛاوٕ بہٕ اَتھ نوٗن تہٕ لیوٚمبٕے یوت۔ یہِ چھُ واریاہ اَصٕل ٹیسٹی آسان، بیٚیہِ چھِ یہِ صحت خٲطرٕ تہِ واریاہ اَصٕل۔ اگر یہِ سون سویٖٹ پوٹیٹو پسنٛد آسہِ آمُت، چینل کٔرۍزیو لایک، سبسکرایب، بیٚیہِ کٔرۍزیو شِیر۔ اللہ حافظ۔